نعت لیکھُن چھُ بوٚڑ کمال۔ پاس ادبُک تھاوُن سوالا اکھ، نعت لیکھُن چھُ بوٚڑ کمالا اکھ۔ لفظ ویترن چھما تِمن وُسعت، لفظ ویترن چھما تِمن وُسعت، نوٗرِ حضرت چھُ تیُتھ خیال۔ چونکہ عیٖد ہُنٛد سلسلہٕ چھُ، اتھ پٮ۪ٹھ پرٕ بہٕ زٕ ژور شعر، اگر اجازت آسہِ۔ اَسہِ پوٚر أتھۍ پٮ۪ٹھ، مطلب، دُکھ دردٕکی شعر۔ بہٕ وَنو، آز کرو أسۍ بدلہٕ پٲٹھۍ شوقن عیٖد۔ کِتھ کٔنۍ کرو؟ سۄکھٕچ کرہاو کتھا باتھا۔ سۄکھٕچ کرہاو کتھا باتھا، مناوو عیٖد شوقے۔ سۄکھٕچ کرہاو کتھا باتھا، مناوو عیٖد شوقے۔ ؤلِو یژھ کٲلۍ از یکجا، مناوو عیٖد شوقے۔ ؤلِو یژھ کٲلۍ از یکجا، مناوو عیٖد شوقے۔ کدوٗرت از مٹاوو أسۍ دِلن ہٕنٛز پرٛٲنۍ پٲٹھۍ۔ کدوٗرت از مٹاوو أسۍ دِلن ہٕنٛز۔ مَے خانہٕ مُژرو۔ وٕچھو، تشنَے چھُ ما کُنژھا۔ وٕچھو، تشنَے چھُ ما کُنژھا، مناوو عیٖد شوقے۔ ٲخری اَمیُک شعر۔ چھۄکن ہٕنٛز دگ کُڈٕر للوان، سپُن وۄنۍ کال اختر۔ چھۄکن ہٕنٛز دگ کُڈٕر للوان، سپُن وۄنۍ کال اختر۔ گُزارو از شُہُل ساتھا، مناوو عیٖد شوقے۔ گُزارو از شُہُل ساتھا، مناوو عیٖد شوقے۔ تہٕ اَکہِ غزلٕکۍ کینٛہہ شعر، خاص کر۔ کیا بات، کیا بات۔ تہِ کیٛاہ بہٕ لاگر کوٚرُس زمانن، دِژٕن اتھن منٛز کمان شیٖشِچ۔ کیا بات، کیا بات۔ مطلب سُہ کنیو پلا اکھ دیُتُکھ تہٕ دوٚپہم۔ کنیو پلا اکھ دیُتُکھ تہٕ دوٚپہم، پیٚیی ژےٚ کھالُن ہُنر چکٲرِس۔ کنیو پلا اکھ دیُتُکھ تہٕ دوٚپہم، پیٚیی ژےٚ کھالُن ہُنر چکٲرِس۔ گرُن مےٚ دوٚپہم حسیٖن پیکر۔ گرُن مےٚ دوٚپہم حسیٖن پیکر، مگر مےٚ دیُتہم دُکان شیٖشُک۔ گرُن مےٚ دوٚپہم حسیٖن پیکر، مگر مےٚ دیُتہم دُکان شیٖشُک۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے، رمک ژھۄکیمٕژ أمِس اِرادن۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے، رمک ژھۄکیمٕژ أمِس اِرادن۔ اَکٕے دٕنٕنۍ چھَس گژھان، اَکے دٕنٕنۍ چھَس گژھان یِمن روٚن۔ چھُ ما بنیومُت جوان شیٖشُک؟ یہِ کۄس کرامت، بہٕ چھُس سلامت، چھِ میٲنۍ ہمساے جان شاید۔ یہِ کۄس کرامت، بہٕ چھُس سلامت، چھِ میٲنۍ ہمسایہِ جان شاید۔ نتہٕ اتھن منٛز تِمن چھِ کنہِ پھٔلۍ، ژےٚ منٛز چھُ میونُے مکان۔ یہِ کۄس کرامت، بہٕ چھُس سلامت، چھِ میٲنۍ ہمسایہِ جان شاید۔ نتہٕ اتھن منٛز تِمن چھِ کنہِ پھٔلۍ، ژےٚ منٛز چھُ میونُے مکان۔ شعر چھُ توجہ طلب۔ نقشہِ دارا تہٕ نَے سکندر۔ نقشہِ دارا تہٕ نَے سکندر، چھُ چوٗر گوٚمُت سُہ ٲنہٕ وقتُک۔ نقشہِ دارا تہٕ نَے سکندر، چھُ چوٗر گوٚمُت سُہ ٲنہٕ وقتُک۔ یہِ چون آسُن تہِ بس چھُ باسُن۔ یہِ چون آسُن تہِ بس چھُ باسُن، تہٕ یہِ آسنُک چھُ گُمان شیٖشُک۔ تہٕ آسنُک چھُ گُمان۔